بسترِ مرگس پٮ۪ٹھ اوس حضرت فاروق اعظم، بسترِ مرگس پٮ۪ٹھ۔ ییٚلہِ ابو لؤلؤ فیروز لعنتین فاروق اعظم رضی اللہ عنہس خنجر لگوو شکمِ مبارکس، فجرٕچ نماز ٲسۍ پران، سورہ یوسف ٲسۍ تلاوت کران، دپان، مےٚ ہسا اوس محبت سورہ یوسفس سۭتۍ، بہٕ اوسُس اکثر یہِ تلاوت کران۔ سورہ یوسف ٲسۍ امہِ ساتہٕ تہِ پران، أمۍ لگوو خنجر۔ یہِ اوس یہودی نسل، أمۍ لگوو خنجر فاروق اعظم رضی اللہ عنہس۔ فاروق اعظم گٔے بے ہوش، یِم پیٚیہِ پتھر۔ روایتن منٛز چھُ، ییٚلہِ ہوش سنبھولُکھ، گۄڈٕنِچ کتھ یۄس کٔرٕکھ، فرمووُس، مےٚ کٔرا مُکمل نماز کِنہٕ نماز چھِ اَڑلِچ؟ مےٚ کٔرا مُکمل نماز؟ اَسہِ کۭتیاہ فجر آسن پیٚمٕتۍ، اَسہِ چھُنہٕ سُہ شُمارٕے۔ کۭژاہ نماز آسن اَسہِ پیٚمژٕ پتھ کُن، اَسہِ چھُنہٕ سُہ شُمارٕے۔ ہے، مےٚ کٔرا فجر مُکمل؟ وننہٕ آو، تُہۍ گٔیوٕ گۄڈٕنِچے رکٲژ منٛز بے ہوش، گۄڈٕ کٔرٕکھ نماز مُکمل۔ اور امہِ خنجرُک زخم اوس شکمِ مبارکس، مبارک شکمس یوٗتاہ خطرناک، تِمن آو دۄد دِنہٕ چنہٕ خٲطرٕ۔ دپان، تِمو چوٚو دہان کِنۍ دۄد، امہِ زخمہٕ کِنۍ درٛاو واپس۔ یہِ اوس زخم، یہِ ٲس زخمٕچ نوعیت۔ فاروق اعظم رضی اللہ عنہس باسیو اتھ موقعس پٮ۪ٹھ، وۄنۍ چھُ شاید بچُن مُشکل، یہِ چھِ ٲخری گھڑی۔ فرمٲیِکھ، زِٹھۍ أنۍہوکھ بُلٲیِتھ، تِمن سۭتۍ کرو کینٛہہ مشورٕ۔ زِٹھۍ أنِکھ بُلٲیِتھ، تِمن سۭتۍ کٔرٕکھ مشورٕ، تِمن کٔرٕکھ کینٛہہ نصیحت۔ خواتین أنِکھ بُلٲوِتھ، تِمن کٔرٕکھ کینٛہہ نصیحت۔ امہِ پتہٕ فرمٲیِکھ، جوان تہِ أنِہوکھ، چوٗنٛکہِ جوان چھُ کُنہِ قومُک، جوان چھُ کُنہِ قومُک مستقبل آسان، یِمن پٮ۪ٹھ چھُ مستقبل دار و مدار تھاوان۔ جوان أنِہوکھ، یِمن تہِ کرو نصیحت۔ جوان أنِکھ بُلٲوِتھ، یِمن کٔرٕکھ تقوہٕچ نصیحت، کٔرہکھ، رۄبس کھوٗژِزیو۔ اتھ سۭتۍ سۭتۍ بیٚیہِ تہِ کینٛہہ نصیحت۔ دپان، جوانو منٛز اوس اکھ جوان، أمِس اوس ایزار ووٚتھمُت گۄڈو بۄن۔ سۄنتن سۭتۍ وٕچھِو صحابن کیٛاہ اوس محبت۔ فاروق اعظم اوس ٲخری گھڑی اندر، ٲخری لمحاتن اندر۔ أمِس کُن پیٚیہِ نظر، أمِس وٕچھُکھ ایزار ووٚتھمُت گۄڈو بۄن۔ فرموس، ارفع ازارک۔ فرموس، ژےٚ چھُے نا ایزار تہِ سنبھلان کِہیٖنۍ، گۄڈٕ کھار پنُن ایزار گۄڈو ہیوٚر۔ سۄنتس چھُکھ مخالفت کران۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: وكلا وعد الله الحسنى. وقال رسول الله صلى الله عليه وسلم: خير الناس قرني ثم الذين يلونهم ثم الذين يلونهم. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. آمين يا رب العالمين. حمد و تعریف، بزرگی و برتری خالص اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یُس خالق حقیقی تہٕ خالق برحق، الملک، کُن مٲلِک، القدوس، پرٛٮ۪تھ عٲبہٕ نِش پاک، السلام، سلامتی دِنہٕ وول، المؤمن، امن دِنہٕ وول، المہیمن، نگہبان تہٕ محافظ، العزیز، غٲلب تہٕ حکمت وول، الجبار، زبردست حٲکم، المتکبر، بڑٲیی تھاون وول۔ سبحان اللہ عما یشرکون۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ اکہِ شرکادِ نِش پاک۔ یس شخصس اللہ تعالیٰ ہدایت دی، تس کُس کرِ گمراہ؟ یس اللہ تعالیٰ گمراہ کرِ، تس کُس ہیٚکہِ ہدایت دِتھ؟ بہٕ چھُس گوٲہی دِوان، کانٛہہ چھُنہٕ معبوٗدِ برحق سوائے اللہ۔ بیٚیہِ چھُس بہٕ گوٲہی دِوان، محمد صلی اللہ علیہ وسلم چھِ تسٕنٛدِ بندٕ بیٚیہِ تسٕنٛدِ رسول علیہ الصلوۃ والسلام۔ کرور بٔدۍ تہٕ ابدٕ بٔدۍ درود ٲسِن، سلام ٲسِن تِہنٛدِس مقدس ذاتس۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين۔ 1 محرم، اتھ دۄہس چھِ خاص نسبت أکِس عظیم المرتبت صحابیس سۭتۍ، صحابی جلیلس سۭتۍ، خلیفہ دوم حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ سۭتۍ۔ یِہُنٛد مختصر تعارف۔ اس اوس ناو عمر، ناو اوس عمر ابن الخطاب بن نفیل بن عبد العزیٰ، امت اسلامیُک دوٚیِم خلیفہ۔ اتھ سۭتۍ سۭتۍ ٲسۍ صاحب کرامات تہٕ قائد فتوحات۔ اللہ تعالیٰ ہن بخش اسٕنٛدِ ذریعہ اسلامس قوت، اسٕنٛدِ ذریعہ بخش اللہ تعالیٰ ہن اسلامس طاقت۔ امام ترمذیَن چھُ اوٚنمُت ابواب المناقبس اندر بروایت عبداللہ ابن عمر، یہِ گوس لڑکہٕ رضی اللہ تعالیٰ، کیٛاہ مول تہٕ کیٛاہ اولاد۔ امام ترمذی انن بروایت عبداللہ ابن عمر رضی اللہ عنہ، دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم أعز الإسلام بأحب هذين الرجلين۔ اے عرش والے آغہٕ، یِمو دۄیو صاحبو منٛز یُس ژےٚ محبوب، یِمو دۄیو صاحبو منٛز یُس ژےٚ ٹوٹھ، تسٕنٛدِ ذٔریعہٕ کر اسلامس قوت عطا، تسٕنٛدِ ذٔریعہٕ کر اسلامس طاقت عطا۔ یِم زٕ صاحب کٕم ٲسۍ؟ بأبي جهل أو بعمر بن الخطاب۔ یا دِ ہدایت ابو جہلس، اسٕنٛدِ ذٔریعہٕ کر اسلامس قوت تہٕ طاقت عطا، یا دِ ہدایت عمر ابن الخطابس رضی اللہ تعالیٰ عنہس، اسٕنٛدِ ذٔریعہٕ کر اسلامس قوت تہٕ طاقت عطا۔ راوی فرماوان، امہِ دعا پتہٕ کھوٗل اللہ تعالیٰ ہن فاروق اعظمت سُنٛد سینہٕ مبارک۔ یِہُنٛد مبارک سینہٕ کھوٗل اللہ تعالیٰ ہن، فاروق اعظمن کوٚر اسلام قبول۔ چونکہ یِہنٛدِس قبوٗلِ اسلامس سۭتۍ چھُ اکھ واقعہ یِوان پیش کرنہٕ۔ یِم ہسا درٛایہِ گرِ تلوار ہٮ۪تھ۔ بعض علماء چھِ اتھ واقعس پٮ۪ٹھ کلام کران، یہِ واقعہ چھُنہٕ سندن صحیح کینٛہہ۔ فاروق اعظمن کوٚر امہِ پتہٕ اسلام قبوٗل اور امہِ پتہٕ کٔرِکھ مسلمانن ہٕنٛدۍ تکلیف تہٕ مسلمانن ہٕنٛز پریشٲنی دوٗر۔ امام بخاری رحمہ اللہ کتاب المناقبس اندر انان بروایت عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ عبداللہ ابن مسعود فرماوان، ما زلنا أعزة منذ أسلم عمر۔ عبداللہ ابن مسعود رضی اللہ عنہ کرن بیان، ینہٕ پٮ۪ٹھ اسلام کوٚر قبوٗل حضرت فاروق اعظم رضی اللہ عنہ، تنہٕ پٮ۪ٹھ لوٚب مسلمانو عزت، تنہٕ پٮ۪ٹھ لوٚب مسلمانو وقار۔ کِتھ پٲٹھۍ؟ اوٚتام نہ سا ٲسۍ مسلمان سرِ عام ہٮ۪کان رب العالمین سٕنٛز عبادت کٔرِتھ۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہن کوٚر اسلام قبوٗل، یِم آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، کیٛاہ رب چھُنا برحق؟ فرمووُس، بے شک چھُ اللہ تعالیٰ برحق۔ کیٛاہ تُہۍ چھِو نا اللہ تعالیٰ سٕنٛدۍ برحق رسول؟ فرمووہس، آ، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ برحق رسول۔ عرض کوٚرُن، تیٚلہِ کیٛازِ أسۍ ژوٗرِ ژھیٚپہِ رۄب سٕنٛز عبادت کران یا رسول اللہ صلی اللہ علیہ وسلم؟ أسۍ کیٛازِ ژوٗرِ ژھیٚپہِ کران عبادت؟ مسلمانن ؤنِو، فاروق اعظمن کوٚر اسلام قبوٗل، سرِ عام کٔرِو عبادت، کھلے عام کٔرِو عبادت، مٲدانن منٛز کٔرِو عبادت۔ اگر کٲنٛسہِ بچہِ چھِ کرٕنۍ یتیٖم تہٕ زنہِ چھِ کرنہِ مۄنٛڈٕ، تِم یِن مسلمانن ہٕنٛدِس مقابلس منٛز۔ تِہنٛدِ خٲطرٕ چھُ نٔنۍ تلوار ہٮ۪تھ کھڑا حضرت فاروق اعظم رضی اللہ عنہ۔ عبداللہ ابن مسعود دپان، اوٚتام ٲسۍ نہٕ أسۍ سرِ عام ہٮ۪کان عبادت کٔرِتھ، ننِوان ہٮ۪کان عبادت کٔرِتھ، امہِ پتہٕ کٔر اسہِ ننِوان عبادت۔ امہِ برونٛہہ ٲسۍ نہٕ أسۍ اسلامٕچ نشر و اشاعت ہٮ۪کان عام کٔرِتھ کینٛہہ، نٔنۍ پٲٹھۍ کٔرِتھ کینٛہہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہن کوٚر اسلام قبوٗل، اسہِ لٲج اسلامٕچ نشر و اشاعت تہِ کرٕنۍ، اسہِ لٲج دعوت و تبلیغٕچ کٲم تہِ کرٕنۍ۔ کیازِ؟ فاروق اعظم اوس سٮ۪ٹھاہ بہادُر، یِم ٲسۍ سٮ۪ٹھاہ زیادٕ طاقتور، یِم ٲسۍ جرأت مند تہٕ پُروقار تہٕ غٲرت مند انسان۔ ییٖتیٛاہ غٲرت مند، صحیح البخاری کتاب المناقبس اندر بروایت سعد بن ابی وقاص رضی اللہ عنہ۔ سعد بن ابی وقاص کرن بیان رضی اللہ عنہ، نبی علیہ السلام فرمو فاروق اعظم رضی اللہ عنہ، فرموس، اے فاروق، والذی نفسی بیدہ، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، یس سٕنٛدِس دستِ مبارکس اندر نبی علیہ السلام سٕنٛز جانِ مبارک، ما لقیک الشیطان سالکا فجا۔ اے فاروق، ییٚمہِ وتہِ ژٕ گُزران چھُکھ، واللہ چھُ اللہ تعالیٰ سُنٛد قسم چھُ، تمہِ وتہِ شیطان چھُ، سُہ چھُ وتھٕے ڈالان، تمہِ وتہِ چھُنہٕ شیطانٕے گُزران۔ ییٚمہِ وتہِ ژٕ چھُکھ گُزران، شیطان چھُنہٕ تمہِ وتہِ گُزرنٕچ جُرأت تہِ کران کِہیٖنۍ۔ عمر رضی اللہ عنہ ٲسۍ بہادُر، یِم ٲسۍ جُرأت مند، قسم چھُ ہاوان محمد رسول اللہ، یِم ٲسۍ سٮ۪ٹھاہ زیادٕ جُرأت مند۔ جُرأت مند آسنس سۭتۍ سۭتۍ ٲسۍ غٲرت مند تہِ۔ اکھ نفر چھُ بہادُر آسان، جُرأت مند آسان، مگر غٲرت مند چھُنہٕ آسان۔ فاروق اعظم ٲسۍ غٲرت مند تہِ۔ کوٗتاہ غٲرت مند؟ ابو ہریرہ کرن بیان رضی اللہ عنہ، فرماوان، بینا نحن عند رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ دۄہ چھِ صحابی نبی علیہ السلام سٕنٛدِس خدمتس اندر۔ رسول اللہ صلی اللہ علیہ وسلم فرمو پننٮ۪ن صحابن، بینا انا نائم رأیتنی فی الجنہ۔ أزچہِ رٲژ اندر اوسُس بہٕ آرامس، رۄبن ہوو مےٚ خوابہٕ منٛز جنت۔ بہٕ آوُس خوابہٕ منٛز جنتُک سٲر کرناونہٕ۔ پیغمبر علیہ السلام سُنٛد خواب چھُ وحی آسان۔ اگر تِمو فرمو، أسۍ آے خوابہٕ منٛز جنتُک سٲر کرناونہٕ، یہِ چھُ وحی۔ تِم آیہِ حقیٖقتس منٛز جنتُک سٲر کرناونہٕ۔ فرموس، أزچہِ رٲژ اندر آوُس بہٕ جنتُک سٲر کرناونہٕ۔ جنتس منٛز لوٚب مےٚ اکھ بوٚڑ محل۔ یوٗتاہ بوٚڑ محل خان جنتس منٛز لوٚب نہٕ مےٚ امہِ نوعیتُک کٕہٕنۍ بیٚیہِ بوٚڑ محل خان۔ مےٚ ہسا کوٚر فرشتن سوال، "لمن هذا القصر؟" یہِ کٔمۍ سُنٛد محل؟ یہِ محل خان کٔمۍ سُنٛد؟ فرشتو ووٚن، "قالوا لعمر"، یہِ حض چھُ حضرت فاروق اعظم سُنٛد محل خان یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلام فرمو حضرت فاروق اعظم رضی اللہ عنہ، فرموس، أسۍ رُکہاو اتھ محل خانس نِش پہرس کھنڈس، أسۍ گُزارہاو اتٮ۪ن کینٛہہ وقت۔ "فذكرت غيرته فوليت مدبرا۔" فرموس، اے عمر، ژٕ چھُکھ یوٗتاہ غٲرت مند، نبی علیہ السلامس پیٚیہِ چٲنۍ غٲرت مندی یاد، أسۍ رُکے نہٕ تتٮ۪ن کینٛہہ، أسۍ درٛاے۔ چٲنۍ غٲرت مندی پیٚیہِ یاد، أسۍ رُکے نہٕ کینٛہہ، أسۍ درٛاے۔ نبی علیہ الصلوۃ والسلام سُنٛد یہِ فرمان بوزنہٕ پتہٕ فبكى عمر، فاروق اعظم لوٚگ ودنہِ۔ یِمو ترٛوو چشمہٕ اوٚش۔ أمِس آو وننہٕ، تُہۍ کیازِ ودان؟ دوٚپُن، "أعليك أغار يا رسول الله؟" فاروق اعظم چھُ غٲرت مند، اتھ چھُنہٕ کانٛہہ شک، مگر یوٗت غٲرت مند چھُسا بہٕ ہاو غٲرت پننِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم؟ یوٗتاہ غٲرت مند نہ حض چھُس بہٕ ہاو تۄہہِ غٲرت۔ یہِ گٔے جُرت مندی، شیطان چھُ وتھ بدلاوان۔ غٲرت مندی، نبی علیہ السلام دپان، أسۍ رُکے نہٕ اتھ محلس نِش، ییٚلہِ فرشتو ووٚن، یہِ چھُ فاروق اعظم سُنٛد محل، کیازِ یِم چھِ غٲرت مند۔ اور عاجزی تہِ انکسٲری کۭژاہ، غٲرت مندی تہِ، جُرت مندی تہِ، بہادری تہِ، مگر عاجزی تہٕ انکسٲری اتھ سۭتۍ سۭتۍ کۭژاہ۔ ابن جوزی کران بیان رحمہ اللہ، دپان، عن الحسن، دپان حضرت حسن رضی اللہ عنہ چھُ فرماوان، حسن مجتبیٰ رضی اللہ عنہ چھُ کران بیان، ییٚمہِ ساتہٕ فاروق اعظم مسلمانن ہُنٛد خلیفہٕ بنیو، اللہ تعالیٰ ہن کٔرِ مسلمانن ہٕنٛدۍ تکلیف دوٗر، مسلمانن ہٕنٛز پریشٲنی کٔرِ اللہ تعالیٰ ہن دوٗر، یِم بنے مسلمانن ہٕنٛدۍ خلیفہٕ، عظیٖم اسلٲمی مملکتٕکۍ بنے امیر المؤمنین۔ حسن رضی اللہ عنہ فرماوان، حسن مجتبیٰ، وهو خليفة وعليه إزار فيه 12 ركعة۔ ییٚمہِ ساتہٕ فاروق اعظم مسلمانن ہُنٛد امیر بنیو، ییٚمہِ ساتہٕ تِم ممبرس پٮ۪ٹھ خطبہٕ دِنہِ کھسان ٲسۍ، امہِ ساتہٕ تہِ ٲس آسان قمیٖض لٲگِتھ، تتھ ٲسۍ کم از کم 12 پیوند آسان لٲگِتھ۔ یۄس قمیٖض امہِ ساتہٕ زیبہِ تن ٲس آسان، تتھ ہسا چھِ اسہِ پانہٕ گٔنٛزرٲومٕتۍ، تتھ ٲسۍ 12 پیوند آسان لٲگِتھ۔ پتہٕ چھُ اکہِ دۄہ نیٚچوِس پننہِ جایہِ غٲرت یِوان۔ یِم چھِ أکِس محاذس پٮ۪ٹھ گٔمٕتۍ آسان۔ اتہِ چھُ فاروق اعظمس تہِ یِوان کپڑ حصہٕ اکھ، پانس پننِس حصس منٛز یِوان اکھ کپڑ پیٖس، عبداللہ ابن عمرس تہِ یِوان اکھ کپڑ پیٖس۔ پتہٕ چھِ دۄشوے مٲلۍ پٔتھٕر زٕ کپڑ پیٖس رلٲوِتھ اکھ قمیٖض بناوان۔ نیٚچوٗ چھُ پنُن حصہٕ پننِسٕے مٲلِس دِوان، دپان چھُ، "ژٕے بناو پننہِ خٲطرٕ قمیٖض، ژےٚ نِش چھِ ڈیلیگیشن یِوان، ژےٚ نِش چھِ مُختٔلِف ممٲلِکو پٮ۪ٹھ وفوٗد یِوان۔" پتہٕ چھُ فاروق اعظم رضی اللہ عنہ یہِ قمیٖض مُبارک بدلاوان، لاگان نٔو قمیٖض، یتھ پٮ۪ٹھ سلمان فارسی رضی اللہ عنہ چھُ اعتراض جتاوان جمعہ کِس موقعس پٮ۪ٹھ۔ سُہ چھُ پٔتمِس صفہٕ منٛز گژھان کھڑا، "اے امیر المومنین، أسۍ بوزوٕے نہٕ چون واز۔ أسۍ بوزوٕے نہٕ، نہ کرو اطاعتٕے چٲنۍ۔" فرمووُس، "کیازِ؟" دوٚپُن، "ژےٚ چھَتھ آز نٔو قمیٖض لٲجمٕژ، گۄڈٕ دِ قمیٖض حساب، یہِ کتہِ أنِتھ؟ یہِ کتہِ أنِتھ قمیٖض؟ یہِ ہسا چھُ سُہ کپُر یُس مسلمان مُجٲہِدن حصہٕ آو مالِ غنیمت اندر۔ ژےٚ آوُے اکھ پیٖس حصہٕ، أکِس پیٖسس کتہِ درٛاے ییٖژاہ زیٖٹھ قمیٖض؟ ژٕ چھُکھ اسہِ منٛز ساروی کھۄتہٕ زیادٕ قداور۔ ییٖژاہ زیٖٹھ قمیٖض کتہِ درٛاے أکِس پیٖسس؟ اسہِ چھُ باسان، اللہ بچٲیِن، ژےٚ ما چھَتھ خیانت کٔرمٕژ؟" فاروق اعظم چھُ ودان أتھۍ موقعس پٮ۪ٹھ، دپان چھُس، "وۄنۍ دِمہٕ یا بہٕ جواب کِنہٕ میون نیٚچوٗ دِیہِ جواب؟" کرٛٮ۪کھ لٲیِکھ سامعیٖنن کُن۔ عبداللہ ابن عمر رضی اللہ عنہ فرمایس، "عبداللہ، وۄتھ سا دِ سلمان فارسیس جواب، مےٚ کتہِ أنۍ یہِ قمیٖض؟" عبداللہ ابن عمر گوٚو کھڑا، دوٚپُن، "پوٚز چھُ، مالِ غنیمت منٛز یُس کپُر میٲنِس مٲلِس حصہٕ آو، تتھ درٛاے نہٕ أمِس برابر قمیٖض، پتہٕ دیُت مےٚ پنُن حصہٕ تہِ پننِسٕے مٲلِس، زٕ حصہٕ رلٲوِتھ بنٲے اکھ قمیٖض۔ سۄے قمیٖض چھِ فاروق اعظمس زیبہِ تل۔" سلمان فارسی بیوٗٹھ پتھر، عرض کوٚرُن، "تُہۍ پٔرِو واز، تُہُنٛد مانو تہِ، تُہُنٛد بوزو تہِ، تُہٕنٛز اطاعت تہِ کرو۔" فاروق اعظم ییٚمہِ ساتہٕ امیر المؤمنین اوس، اتھ موقعس پٮ۪ٹھ تہِ ٲس سۄ قمیٖض آسان زیبہِ تل۔ حسن مجتبیٰ رضی اللہ عنہ فرماوان، تتھ ٲسۍ 12 پیوند لٲگِتھ۔ یِم گٔے سٲنۍ امیر۔ نیٖتوکھ أزِکۍ امیر، أزِکۍ قائد۔ کوٹھ گژھِ آسُن، پتلون گژھِ آسُن، ویل ڈریسڈ گژھِ آسُن۔ أسۍ چھِ ظٲہِرس پٮ۪ٹھ زور دِوان، تِم ٲسۍ بٲطنس پٮ۪ٹھ زور دِوان۔ أسۍ چھِ دُنیہٕچ فِکر کران، تِم ٲسۍ آخرتٕچ فِکرِ اندر آسان، تِم ٲسۍ آخرت کہِ فِکرِ منٛز آسان۔ أسۍ چھِ دُنیہٕکۍ تٲجر، تِم ٲسۍ آخرت کہِ زندگی ہٕنٛدۍ تٲجر۔ بخاری کتاب الفضائلس اندر بسترِ مرگس پٮ۪ٹھ اوس حضرت فاروق اعظم، بسترِ مرگس پٮ۪ٹھ۔ ییٚلہِ ابو لؤلؤ فیروز لعنتین فاروق اعظم رضی اللہ عنہس خنجر لگوو شکمِ مبارکس، فجرٕچ نماز ٲسۍ پران، سورہ یوسف ٲسۍ تلاوت کران، دپان، مےٚ ہسا اوس محبت سورہ یوسفس سۭتۍ، بہٕ اوسُس اکثر یہِ تلاوت کران۔ سورہ یوسف ٲسۍ امہِ ساتہٕ تہِ پران، أمۍ لگوو خنجر۔ یہِ اوس یہودی نسل، أمۍ لگوو خنجر فاروق اعظم رضی اللہ عنہس۔ فاروق اعظم گٔے بے ہوش، یِم پیٚیہِ پتھر۔ روایتن منٛز چھُ، ییٚلہِ ہوش سنبھولُکھ، گۄڈٕنِچ کتھ کیٛاہ کٔرٕکھ؟ فرمووُس، مےٚ کٔرا مُکمل نماز کِنہٕ نماز چھِ اَڑلٕچ؟ مےٚ کٔرا مُکمل نماز؟ اَسہِ کۭتیاہ فجر آسن پیٚمٕتۍ، اَسہِ چھُنہٕ سُہ شُمارٕے۔ کۭژاہ نماز آسن اَسہِ پیٚمژٕ پتھ کُن، اَسہِ چھُنہٕ سُہ شُمارٕے۔ ہے، مےٚ کٔرا فجر مُکمل؟ وننہٕ آو، تُہۍ گٔیوٕ گۄڈٕنِچے رکٲژ منٛز بے ہوش، گۄڈٕ کٔرٕکھ نماز مُکمل۔ اور امہِ خنجرُک زخم اوس شکمِ مبارکس، مبارک شکمس یوٗتاہ خطرناک، تِمن آو دۄد دِنہٕ چنہٕ خٲطرٕ۔ دپان، تِمو چوٚو دہان کِنۍ دۄد، امہِ زخمہٕ کِنۍ درٛاو واپس۔ یہِ اوس زخم، یہِ ٲس زخمٕچ نوعیت۔ فاروق اعظم رضی اللہ عنہس باسیو اتھ موقعس پٮ۪ٹھ، وۄنۍ چھُ شاید بچُن مُشکل، یہِ چھِ ٲخری گھڑی۔ فرمٲیِکھ، زِٹھۍ أنۍہوکھ بُلٲیِتھ، تِمن سۭتۍ کرو کینٛہہ مشورٕ۔ زِٹھۍ أنِکھ بُلٲیِتھ، تِمن سۭتۍ کٔرٕکھ مشورٕ، تِمن کٔرٕکھ کینٛہہ نصیحت۔ خواتین أنِکھ بُلٲوِتھ، تِمن کٔرٕکھ کینٛہہ نصیحت۔ امہِ پتہٕ فرمٲیِکھ، جوان تہِ أنِہوکھ، چونکہ جوان چھُ کُنہِ قومُک، جوان چھُ کُنہِ قومُک مستقبل آسان، یِمن پٮ۪ٹھ چھُ مستقبل دار و مدار تھاوان۔ جوان أنِہوکھ، یِمن تہِ کرو نصیحت۔ جوان أنِکھ بُلٲوِتھ، یِمن کٔرٕکھ تقوہٕچ نصیحت، کٔرہکھ، رۄبس کھوٗژِزیو۔ اتھ سۭتۍ سۭتۍ بیٚیہِ تہِ کینٛہہ نصیحت۔ دپان، جوانو منٛز اوس اکھ جوان، أمِس اوس ایزار ووٚتھمُت گۄڈو بۄن۔ سۄنتن سۭتۍ وٕچھِو صحابن کیٛاہ اوس محبت۔ فاروق اعظم اوس ٲخری گھڑی اندر، ٲخری لمحاتن اندر۔ أمِس کُن پیٚیہِ نظر، أمِس وٕچھُکھ ایزار ووٚتھمُت گۄڈو بۄن۔ فرموس، ارفع ازارک۔ فرموس، ژےٚ چھُے نا ایزار تہِ سنبھلان کِہیٖنۍ، گۄڈٕ کھار پنُن ایزار گۄڈو ہیوٚر۔ سۄنتس چھُکھ مخالفت کران۔ أسۍ کۭتہن سۄنتن چھِ دۄہس مخالفت کران؟ أمِس فرمووُکھ، سۄنتس چھُکھ مخالفت کران، گۄڈٕ کھار گۄڈو ہیوٚر ایزار۔ کیازِ فرموو کائناتٕکۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یُس گۄڈو ہیوٚر ییٖژاہن ایزار تھایہِ، تیٖژاہن ففی النار، سۄ ہن زالہِ اللہ تعالیٰ نارِ جہنمس منٛز، یۄس ہن گۄڈو بۄن آسٮ۪س۔ یہِ چھِ تکبرٕچ علامت۔ تکبر چھُنہٕ انسانس شوٗبان کینٛہہ۔ پنُن ایزار کر درست، پنُن ایزار سنبھال۔ بسترِ مرگس پٮ۪ٹھ اوس فاروق اعظم رضی اللہ عنہ، پنُن لڑکہٕ اوٚنُکھ بُلٲوِتھ، فرمایس، عبداللہ یوٗرۍ۔ عبداللہ ابن عمر رضی اللہ عنہ ژاو، دپان، چشمہٕ آسم نرم اتھ موقعس پٮ۪ٹھ۔ فرمایم، عبداللہ، انطلق الی عائشہ ام المؤمنین۔ فرمایس، اے میانہِ گوٚبرٕ، مےٚ چھُ باسان مےٚ چھِ ٲخری لمحات۔ یُس مےٚ یہِ زخم لوٚگ، شاید ما آسہِ مےٚ یہِ دُنیا ترٛاوُن۔ ژٕ گژھ فوری طور اُمت چہِ ماجہِ حضرت عائشہ صدیقہ رضی اللہ عنہس نِش۔ میانہِ گوٚبرا، یقرأ علیک عمر السلام، تٔمِس وَن میٲنۍ مٲلۍ عمر رضی اللہ تعالیٰ عنہن سوٗزُے سلام۔ ولا تقل امیر المؤمنین، امیر المؤمنین لفظ کٔرۍ زِ نہٕ پننہِ ماجہِ تھی استعمال۔ یہِ گوٚو ماجن ہُنٛد احترام۔ اَسہِ کوٗتاہ گژھِ امہات المؤمنینن ہُنٛد احترام آسُن۔ فاروق اعظم چھُس دپان، یہِ نا ونہِ ہس امیر المؤمنینن سوٗزُے سلام، تٔمِس ؤنۍ زِ عمر رضی اللہ عنہن سوٗزُے سلام۔ اے اُمتٕچ موج، عمر رضی اللہ تعالیٰ عنہ چھِ عرض کران، وقل یستأذن عمر ان یدفن مع صاحبیہ۔ عمر رضی اللہ عنہ چھِ عرض کران، اگر چون اجازت آسہِ ہے، بہٕ گوٚژھُس یِمنٕے پننٮ۪ن دۄن صاحبن نِش دفن یُن کرنہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ ابو بکر صدیق رضی اللہ عنہ۔ یِمنٕے پننٮ۪ن دۄن صاحبن نِش گوٚژھُس بہٕ دفن یُن کرنہٕ، مگر اگر چون اجازت آسہِ ہے۔ تِکیازِ یتھ حجرہ مبارکس اندر نبی علیہ الصلوۃ والسلام دفن ٲسۍ آمٕتۍ کرنہٕ، سُہ اوس حجرہ عائشہ۔ ابو بکر صدیق تہِ آے أتی دفن کرنہٕ۔ ییٚمہِ ساتہٕ تِم گُزرے، فاروق اعظم چھُ امہِ پتہٕ اُمت چہِ ماجہِ شیٚچھ سوزان، اگر تُہُنٛد اجازت آسہِ، أسۍ تہِ گژھِ أتی یِنۍ دفن کرنہٕ۔ اُمت چہِ ماجہِ کیٛاہ ووٚن واپس؟ دوٚپنس، اے عبداللہ، مٲلِس ؤنۍ زِ، دٔپزٮ۪س، اُمت چہِ ماجہِ ٲس یہِ جاے پننہِ خٲطرٕ تھٲومٕژ۔ مگر فاروق اعظم سُنٛد مقام تہٕ مرتبہٕ، یہِ زن نہٕ یی کٲنٛسہِ أتھۍ۔ اگر اوٚن نٮ۪بر نیرِ، دپہِ، آفتاب مانٕے نہٕ بہٕ، بہٕ مانٕے نہٕ امِچ روشنی۔ بہٕ مانٕے نہٕ آفتاب چھُ پرٛزلوُن۔ سُہ چھا آفتابس خطا کِنہٕ سُہ چھُ أمۍ سٕنٛدٮ۪ن چشمن نۄقُص؟ سُہ چھُ أمۍ سٕنٛدٮ۪ن چشمن نۄقُص۔ آفتابس چھُنہٕ خطا، آفتاب چھُ سٲرسٕے زٔمیٖنس روشن کران۔ اگر أمِس گاش أتھۍ یی نہٕ، سُہ چھُ أمِس خطا۔ آفتابُک خطا چھُنہٕ سُہ۔ فاروق اعظم رضی اللہ عنہ سٕنٛز عظمت، أمۍ سُنٛد تھزر تہٕ بجر اگر نہٕ کٲنٛسہِ فکرِ ترِ، سُہ چھُ تٔمۍ سٕنٛدٮ۪ن چشمن نۄقُص۔ سُہ چھُ تٔمۍ سٕنٛدِس دٮ۪ماغس نۄقُص۔ سُہ چھُ تٔمۍ سٕنٛدٮ۪ن خیالاتن نۄقُص۔ فاروق اعظمس منٛز ہٮ۪کو نہٕ نعوذ باللہ نۄقُص کٔڑِتھ۔ فاروق اعظم رضی اللہ عنہ چھُ ونان، اُمتٕچ موج اے عمر، یہِ جاے ٲسٕے مےٚ پننہِ خٲطرٕ تھٲومٕژ، مگر چون مقام تہٕ مرتبہٕ، بہٕ چھَس پانس پٮ۪ٹھ فوقیت ژےٚ دِوان۔ بیٚیہِ چھُ مےٚ بوٗزمُت، رسول کریم علیہ السلام ییٚلہِ مجلسہِ منٛز یِوان ٲسۍ، پتہٕ ٲسۍ تذکر کران پننٮ۪ن یارن ہُنٛد۔ پتہٕ ٲسۍ ونان، "فلٲنۍ دۄہ گوس نا بہٕ فلٲنۍ جایہِ، مےٚ اوس سۭتۍ ابو بکر تہٕ عمر۔ فلٲنۍ دۄہ آوُس بہٕ واپس، مےٚ اوس سۭتۍ ابو بکر تہٕ عمر۔" نبی علیہ السلام ٲسۍ بار بار تُہُنٛد ناو ہٮ۪وان۔ اللہ تعالیٰ ہن ٲسوٕ تُہۍ تِہنٛدِ زندگی منٛز تہِ تٔمِس سۭتۍ یِکوَٹہٕ تھٲمٕتۍ اور مرنہٕ پتہٕ تہِ تھٲیوٕ تۄہہِ یِکوَٹہٕ اللہ تعالیٰ۔ بہٕ چھُس پانس پٮ۪ٹھ تۄہے فوقیت دِوان، تُہۍ گٔژھِو اتھ جایہِ دفن۔ فاروق اعظمس ییٚلہِ نیٚچوۍ یہِ شیٚش أنۍ، دپان خۄش گوٚو، رویس پٮ۪ٹھ آیہِ بشاشت۔ امہِ پتہٕ ووٚنُن پننِس نیٚچوِس، "ویلی و ویل امی ان لم تغفر لی۔" میانہِ گوٚبرا، وٲل ٲسِن میانہِ خٲطرٕ بیٚیہِ میانہِ ماجہِ ہٕنٛدِ خٲطرٕ۔ وٲل ٲسِن میانہِ خٲطرٕ بیٚیہِ میانہِ ماجہِ ہٕنٛدِ خٲطرٕ۔ ان لم تغفر لی، اگر نہٕ مرنہٕ پتہٕ رۄبن مےٚ مغفرت کٔر۔ اگر نہ سا مےٚ رۄبن مغفرت کٔر مرنہٕ پتہٕ، تیٚلہِ ٲسِن ہلاکت میانہِ خٲطرٕ بیٚیہِ میانہِ ماجہِ ہٕنٛدِ خٲطرٕ۔ یہِ چھُ فاروق اعظم پانس متعلق ونان، اگر نہٕ مےٚ رۄبن کٔر مغفرت۔ أکِس موقعس پٮ۪ٹھ فرمووُکھ، مےٚ ہسا چھُ اُمید یتھ حدس تام، اگر قیامت کہِ دۄہ اللہ تعالیٰ دپہِ سٲری گژھن جہنمس، اکھ گژھِ جنتس، مےٚ چھُ اُمید رۄبس پٮ۪ٹھ ییٖژاہ سُہ اکھ آسہٕ بٕے۔ خوف چھُم رۄب سُنٛد یوٗتاہ، اگر قیامت کہِ دۄہ رۄب وَنہِ سٲری آیہِ بخشنہٕ، سارنٕے آو مغفرت کرنہٕ، مگر أکِس نہٕ کینٛہہ، مےٚ چھُ باسان خوف چھُم یوٗتاہ سُہ اکھ گوٚژھُس نہٕ بٕے آسُن۔ دپان ٲسۍ، اگر دریایہِ فرات کِس کنارس پٮ۪ٹھ پہلۍ سٕنٛز ژھاوٕج گُزرے تہٕ أمِس پھٕٹ زنٛگ، مےٚ گوٚژھ نہٕ رۄب کرُن تتھ پٮ۪ٹھ پکڑ، ژےٚ کیازِ اوسُتھ نہٕ سڑک تھٲومٕژ شیٖرِتھ یا کٔدٕل تھوٚمُت شیٖرِتھ؟ منٛزٕ اوس تُلان گاسہٕ کرٛٮ۪ٹھ، دپان اوس، اگر بہٕ گاسہٕ کرٛٮ۪ٹھ آسہٕ ہا، انسان آسہٕ ہا یی نہٕ۔ مےٚ کرِ ہا اللہ تعالیٰ کیٛاہ؟ حسابٕے ہے ہٮ۪م نہٕ اللہ تعالیٰ، سُہ کرِ ہٮ۪م یِتھَے پٲٹھۍ معاف۔ منٛزٕ اوس وٕچھان وٕڑوٕنِس جانورس، دپان اوس، اے فاروق، ژٕ کیٛازِ زاوُکھ ماجہِ؟ ژٕ گوٚژھُکھ آسُن جانور، اللہ تعالیٰ ہے یی نہٕ حساب، بیٚیہِ وٕڑِ ہٮ۪کھ ہوہَس منٛز، پرواز کرِ ہٮ۪کھ ہوہَس منٛز۔ یہِ اوس خوفُک عالم۔ اگر نہٕ مےٚ رۄبن کٔر مغفرت، تیٚلہِ ٲسِن ہلاکت میانہِ خٲطرٕ۔ عمر رضی اللہ عنہ پانس متعلق ونان، یہِ چھُ سُہ عمر ییٚمِس متعلق ترمذی گواہ نبی علیہ السلامو فرمو، حسن درجُک حدیث، "لو کان نبی بعدی لکان عمر ابن الخطاب۔" مےٚ پتہٕ یی نہٕ نبی کٕہٕنۍ، مگر اگر آسہِ ہے، سُہ آسہِ ہے حضرت فاروق اعظم رضی اللہ۔ پانے کران بیان، دپان، کینٛہن موقعن پٮ۪ٹھ کٔر اللہ تعالیٰ ہن موافقت میانٮ۪ن کتھن منٛز۔ بہٕ اوسُس روئے زمینس پٮ۪ٹھ اوس مےٚ خیال یِوان، رۄب اوس سوزان وحی۔ کینٛہن کتھن منٛز چھِ اللہ تعالیٰ ہن مےٚ سۭتۍ موافقت کٔرمٕژ۔ بعض روایتن منٛز چھُ ترٛٮ۪ن موقعن پٮ۪ٹھ، بعض روایتن منٛز چھُ ترٛےٚ کھۄتہٕ زیادٕ۔ ترٛےٚ یِم موقعہٕ مشہوٗر چھِ، تِمو منٛز گۄڈٕنیُک، دپان، مےٚ گوٚو دِلس منٛز خیال، مےٚ دوٚپ، یُس یہِ مقامِ ابراہیم چھُ، یتھ کٲشرٮ۪و مولویو ووٚن، یہِ گوٚو آستان۔ مقامِ ابراہیمس ووٚنُکھ، یہِ گوٚو آستان۔ امِچ دلیل چھِ، وۄنۍ بنٲیِو تُہۍ تہِ جایہِ جایہِ آستان۔ مقامِ ابراہیم چھُ آستان؟ سۄ چھِ سۄ کٔنۍ، سۄ مُقدس کٔنۍ، یتھ پٮ۪ٹھ ابراہیم علیہ السلامن پنٕنۍ مُبارک پاے تھٲے اور امہِ پتہٕ کوٚرُن کعبُک تعمیٖر۔ سۄ کٔنۍ چھِ وٕنکیٚس کعبس منٛز موجوٗد، تتھ چھُ أنٛدۍ أنٛدۍ آمُت سُہ شیٖشوٗ گُنبد بناونہٕ، امہِ موٗجوٗب کہِ لُکھ ٲسۍ تتھ پھش دِوان۔ اَسی نفر ییٚلہِ تور ٲسۍ گژھان، أسۍ ٲسۍ تتھ کنہِ دِوان پھش۔ تِمو زون مُنٲسِب، تِمو بنوو تتھ شیٖشوٗ گُنبد، تٔتھۍ منٛز تھووُکھ یہِ کٔنۍ بنٛد۔ کٲشرٮ۪و کوٚر اتھ تہِ جواز، دوٚپُکھ، دِیِو سا نظر، کعبس منٛز تہِ چھُ آستان۔ کعبس منٛز تہِ چھُ آستان۔ کیازِ؟ اَسہِ چھِ عقیٖدٕچ خرٲبی۔ اَسہِ گٔے کینٛہہ حجس، بوزنہٕ مُطابق حق کوٗتاہ، ناحق کوٗتاہ، یہِ ہیٚکہِ مذاق تہِ ٲسِتھ۔ کینٛہہ گٔے سٲنۍ حٲج حجس، تتہِ کوٚر حٲج صٲبن گرٕ فون، دوٚپُن، ہے، سُہ شوٹھ کھوٗژ خوابس منٛز زبردست، فلٲنۍ آستانس پٮ۪ٹھ نیٖزیو تٔہر، اللہ تعالیٰ گوٚژھ احسان کرُن۔ پانہٕ چھُ کعبس منٛز بِہِتھ۔ أسۍ گٔے یِم نفر کعبس منٛز ٲسِتھ، دپان، ییٚلہِ دۄن حاجن گٔے ہوٹلس منٛز پانہٕ ؤنۍ تو تو میں میں لڑٲے گٔے، دوٚپنس، ہے، ژےٚ نِیَتھ مےٚ فلٲنۍ چیٖز ژوٗرِ۔ ہُہ چھُس دپان، ہا، کعبہٕ کِس رۄب سٕنٛز رٔنۍ نہٕ کِہیٖنۍ۔ دوٚپنس، تہِ کیٛاہ مانے؟ گرٕ واتکھ فلٲنۍ جایہِ کھٔسۍ زِ آستانس پٮ۪ٹھ، تٔتی کڑ قسم، تیٚلہِ مانَے، ییٚتہِ مانَے نہٕ۔ أسۍ گٔے تِم بد عقیٖد نفر۔ اللہ تعالیٰ کٔرِن سٲنِس عقیٖدس اصلاح، اللہ تعالیٰ کٔرِن سٲنِس عقیٖدس رٲچھ۔ عقیٖد چھُ ساروی کھۄتہٕ اہم چیٖز۔ فاروق اعظم رضی اللہ عنہ دپان، مےٚ ووت دِلس منٛز خیال، مقام ابراہیم گٔژھ نمازِ ہٕنٛز جاے آسٕنۍ۔ دپان، مےٚ ووت خیال، ربن سوٗز وحی، "واتخذوا من مقام ابراہیم مصلی"، یا رسول اللہ صلی اللہ علیہ وسلم، مقام ابراہیم بنٲوہُن نمازِ ہٕنٛز جاے۔ عمرہ کٔرتو، حج کٔرتو، مقام ابراہیمس پتہٕ کنۍ طواف کیو ستو چکرو پتہٕ پٮ۪وان کٔژ رکعت پرنہِ؟ زٕ رکعت۔ نمبر 1۔ نمبر 2، دپان، وفی الحجاب، امت چہِ ماجہِ آس، امت چہِ ماجہِ آس بغیر پردٕ رفع حاجت خٲطرٕ نیران، یا امت چہِ ماجہِ آس بغیر پردٕ رفع حاجت خٲطرٕ نیران۔ مےٚ گوٚو دِلس منٛز خیال، رۄبا، یِہنٛدِ خٲطرٕ گوٚژھ پردُک حُکم گژھُن نٲزِل۔ اللہ تعالیٰ ہن کٔر پردٕچ آیت نٲزِل۔ یِتھے پٲٹھۍ وفی اسارى بدر، بدر کٮ۪ن قٲدٮ۪ن متعلق ییٚلہِ نبی علیہ السلامو مشورٕ پرُژھ، یِمن کیٛاہ کرو؟ مےٚ کوٚر عرض، یِم کٔرِہُکھ قتل یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن چھُنہٕ معاف بالکل کرنُے۔ ظٲلمس معٲفی دِنُک مطلب گوٚو أمۍ سٕنٛدِس ظُلمس پوچھر دیُن۔ ہلکے ہُن یلہٕ ترٛاونُک مطلب گوٚو یہِ زٕلہِ لوٗکن باقین، یہِ دی باقین لوٗکن ژٔپۍ۔ جنگلی جانور یلہٕ ترٛاوُن گوٚو، یہِ گوٚو محلہٕ خٲطرٕ خطرٕ پٲدٕ کرُن۔ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یِم کرہوکھ قتل، یِمن کرو نہٕ معاف کینٛہہ۔ ابو بکر صدیقس پرُژھُکھ مشورٕ، تِم ٲسۍ رقیق القلب، تِم ٲسۍ نرم دل، فرمایکھ، تھوڑا بہت رٹہوکھ فدی، یِم ترٛاوہوکھ یلہٕ۔ نبی علیہ السلامو کوٚر یِہوٚے مشورٕ پسند، اللہ تعالیٰ ہن کٔر پننِس پیغمبرس ڈانٛٹھ ڈپٹ۔ فرمٲیس، یِم نہ حض ٲسۍ نہٕ یلہٕ ترٛاوٕنۍ، یہِ مشورٕ فاروق اعظم سُنٛد اوس، سُے اوس ٹھیٖک۔ یِم ٲسۍ قتلٕے، یِم ٲسۍ قتل کرٕنۍ۔ یِہُنٛد کُفر اوس بیک وقت ختم ژھُنُن کٔرِتھ، یِم ٲسۍ قتل کرٕنۍ۔ یِتھے پٲٹھۍ یہِ چھُ فاروق اعظم رضی اللہ عنہ سُنٛد مقام۔ ٲخری کتھ، بخاری کتاب الجنائزس اندر ولید بن عبد الملک، أمۍ سٕنٛدِس زمانس اندر، دپان حضرت عائشہ رضی اللہ عنہ سٕنٛدِس حجرہ مبارکس پیوٚو دیوار اکھ ؤسۍ۔ ییٚمہِ طرفہٕ فاروق اعظم سٕنٛز مبارک قبر ٲس، اَمی طرفہٕ آو یہِ دیوار ؤسِتھ، اَمہِ سۭتۍ آیہِ فاروق اعظم سٕنٛز قبر تہِ تھوڑا بہت ؤسِتھ۔ دپان، اتہِ اوس صاحبہ اکھ، عروہ بن زبیر رحمہ اللہ، أمِس پیٚیہِ ییٚلہِ قبر ؤسِتھ گٔے، أمِس پیٚیہِ نظر اَمہِ سوراخ کِنۍ، أمۍ وُچھ فاروق اعظم سُنٛد پایہِ مبارک۔ 63 وٕہٕرۍ بعد تہِ اوس پایہِ مبارک تِتھے پٲٹھۍ، مبارک پایہِ، 63 وٕہٕرۍ بعد تہِ۔ فاروق اعظم رضی اللہ عنہ، بیٚیہِ باقٕے یِم اصحاب رسول ٲسۍ علیہ الصلوۃ، یِمن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز رحمت، یِمن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سُنٛد فضل، یِمن ٲسِن اللہ تعالیٰ رٲضۍ۔ اللہ تعالیٰ چھُ یِمن مہاجرین و انصار و اہل بیتن رٲضۍ۔ اللہ تعالیٰ کٔرِن یِمن مزید درجاتن اندر بلندی عطا۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ یِنہٕ وٲلِس رٮ۪تس اندر یُس جمعیت اہل حدیث جموں و کشمیرن وقت منتخب کوٚر جمعہ نمازِ ہُنٛد، سُہ چھُ خٲلص 25 منٹ، 30 منٹ زیادٕ سے زیادٕ، 25 منٹ کم کھۄتہٕ کم۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم، واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم، ولا تجعلنا منهم. تعاهدوا عباد الله رحمكم الله، فإن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. حسب معمول چھُ از تہِ صاحب۔